نیوز 18 جموں کشمیر لداخ ہماچلس منٛز تُہُنٛد خیر مقدم۔ بہٕ چھُس منیر حسین ہُرا۔ آز چھِ أسۍ موجوٗد کُنٛزرٕ کِس یعنی بٹپوٗرِس منٛز، یُس ساگری بٹپوٗر تہِ یَتھ وَنان چھِ یا تُرکہٕ بٹپوٗر تہِ وَنان چھِ۔ تہٕ ییٚتہِ چھِ أسۍ موجوٗد، ییٚتہِ چھُ مےٚ پٔتۍ کِنۍ یۄس یہِ ہسپتال بِلڈِنٛگ چھِ، یعنی ہیلتھ اینڈ ویلنس سینٹر یُس چھُ، یہِ چھُ آمُت، یِہِنٛدِ وننہٕ مُطٲبِق چھُ 1970س منٛز آمُت یہِ بناونہٕ ییٚتہِ، مگر وُنِس تام ہسا چھَنہٕ اَتھ کٕہٕنۍ اپگریڈیشن گٔمٕژ۔ یعنی یِم چھِ ڈِمانڈ کران زِ یَتھ گژھِ اپگریڈیشن گژھٕنۍ، تِکیازِ یہِ چھُ سینٹر پلیس وٕنکیٚس، ٹنٛگمرگ، پٹن یا کُنزر چھُ سینٹرلی لوکیٹڈ چھِ یہِ جاے، تِکیازِ یَتھ ہسا گژھِ ہے وُنِس تامَتھ آسُن اپگریڈ گژھنہٕ، مگر وُنِس تام بدقسمتی سبب یہِ نسا آو نہٕ اپگریڈ کرنہٕ کِہیٖنۍ۔ یِمن ہسا چھِ واریاہ مُشکِلات یِوان۔ ییٚمہِ ساتہٕ یِمن مٔریٖض آسان چھِ، یِمن چھُ پٮ۪وان یا پٹن گژھُن یا چھِ یِمن ٹنٛگمرگ یا کُنزر۔ مگر کینٛہہ دۄہ برونٛٹھ گوٚو ییٚتہِ اکھ حٲدثہٕ اکھ، یِتھ پٲٹھۍ زن اکھ لیڈی ییٚتہِ بٮ۪مار گٔے، سۄ ییٚمہِ ساتہٕ یور أنِکھ ییٚتہِ یِم، یعنی تٔمۍ سٕنٛدۍ گرٕ وٲلۍ تہِ چھِ الزام لگاوان زِ ییٚتہِ ہسا اوس نہٕ تَمہِ ساتہٕ آکسیجن یا باقٕے فیسلٹیز میج نہٕ تِمن بروقت تَمہِ ساتہٕ کِہیٖنۍ، تہٕ ییٚمہِ ساتہٕ تِمو سۄ کُنزر نی تہٕ کُنزر گژھٲنی گژھٲنی گٔے تٔمِس ڈیتھ تَمہِ ساتہٕ۔ تہٕ تَتھ منٛز چھِ ییٚتِکۍ لوٗکھ، یِم چھِ واریاہ ناراض وٕنکیٚس، نالان چھِ یِم انتظامیہس خلاف زِ یِم چھِ وُنِس تام واریاہہِ لٹہِ انتظامیہس نِش گٔمٕتۍ، یِمو چھِ تِمن درخواست چھِکھ دِتمٕتۍ زِ یہِ ہاسپٹل یُس ییٚتہِ یہِ پرایمری ویلنس سینٹر چھُ، یہِ گژھِ اپگریڈ گژھُن تہٕ ییٚتہِ گژھن ڈاکٹر ایویلیبل یِن تھاونہٕ، ییٚتہِ گژھِ باقٕے یِم ٹیسٹٕز وٕنکیٚس کران چھِ، تَمہِ خٲطرٕ گژھِ مِشیٖنری یِنۍ کرنہٕ ییٚتہِ۔ مگر بدقسمتی سان ییٚتہِ ہسا چھِنہٕ تِم چیٖز آمٕتۍ تھاونہٕ کِہیٖنۍ۔ یعنی یِم چھِ ڈِمانڈ کران زِ یہِ چیٖز گژھِ ہے گژھُن۔ ؤلِو، اَسہِ سۭتۍ چھِ ییٚتہِ کینٛہہ مُقٲمی، یِمن سۭتۍ زانو أسۍ کٕم کٕم مُشکِلات چھِ یِمن یِوان درپیش ییٚمہِ ہسپتال حوالہٕ، تہٕ ؤلِو زانو یِہِنٛدۍ تاثُرات أسۍ۔ مُشکِلات حظ ییٚتہِ 60س منٛز چھُ ییٚتہِ ہسپتال آمُت، یِتھ کٔنۍ پٹنس تہٕ ٹنٛگمرگس اوس۔ تِم حظ گٔے فنکشن تہٕ ییٚتہِ روٗد تِتھے پٲٹھۍ، یِتھ پٲٹھۍ سُہ ڈِسپنسری ٲس۔ پتہٕ حظ کوٚر تقریٖباً 75س منٛز بنے بِلڈِنٛگ، تہٕ تتہِ پٮ۪ٹھ یوٚت تام گوٚو نہٕ کِہیٖنۍ۔ تقریٖباً 20 ؤری برونٛٹھ کھولُکھ اتھ بورڈ حظ، پرایمری ہیلتھ سینٹر، مگر بورڈٕے یوت حظ کھوٚت سُہ، ییٚلہِ کہِ زن تتھ فنکشنل چھُنہٕ کِہیٖنۍ۔ ییٚتہِ حظ چھِ گِنی چُنی سٹاف، یہِ گِنی چُنی سٹاف تہِ حظ چھِ نِوان یہِ ہسا شام سورُے۔ اتھ منٛز چھِ رٮ۪تس منٛز پٮ۪وان تقریٖباً 20 دۄہ یِمن کُنزرس کُن دِنۍ، ییٚلہِ کہِ زن سون ہسپتال چھُ روزان خٲلی۔ بیٚیہِ حظ چھِ ایمبولینس اکھ تہِ کَرے أکۍ MLA صٲبن اَسہِ اِشوٗ، سُہ تہِ چھُ کُنزرسٕے منٛز، سُہ تہِ چھُ آسان اَسہِ ییٚتہِ کِہیٖنۍ۔ اَسہِ حظ چھِ چاروایَن ہٕنٛز نظر ٹوٹل ییٚتہِ یِوان کرنہٕ۔ اَسہِ چھُنہٕ راتھ کِژھ کانٛہہ بٮ۪مار گژھِ، سُہ تہِ چھُ پٮ۪وان گرے أتی، سُہ تہِ چھُنہٕ ہٮ۪کان اورٕ یورٕ گٔژھِتھ کینٛہہ۔ تَمہِ سۭتۍ اگر ہارٹ پرابلم، ECG چھُ اَسہِ، اَسہِ حظ گٔے اوترٕ بٔچی اکھ ییٚتہِ، ہارٹ گوٚژھ معموٗلی، ییٚتہِ پٮ۪ٹھ نِیے ٹنٛگمرگ تہٕ سُہ گٔے وَتے ڈیتھ، کُنزر تام نِیے وَتے گٔے ڈیتھ۔ یِتھَے کٔنۍ حظ ییٚتہِ کانٛہہ تہِ ایکس رے مِشیٖن چھُ تہٕ ڈاکٹرٕے چھُنہٕ کِہیٖنۍ، أسۍ چھِ ECG تہٕ کِہیٖنۍ چھُنہٕ۔ بیٚیہِ اوس چیسٹ، اَسہِ اوس پٔتِم BMO صٲب، تٔمۍ کَرے کم از کم، یِم ٲسۍ کلاس فورتھٕکۍ نفر سوزان، تاکہِ یُس ڈٮ۪نٹل اوس پَتہٕ چلاوان، بیٛاکھ کلاس فورتھُکُے اوس، یُس اَسہِ ٹیسٹ ویسٹ اوس کینٛہہ، لیبارٹری اوس چلاوان۔ وٕنکیٚنَس نہ چھُنہٕ اَسہِ کِہیٖنۍ ٹوٹلی، نہ چھِ کانٛہہ فیسلٹی، نہ چھِ کانٛہہ حِسابہٕ۔ اَسہِ حظ چھِ چاروایَن ہٕنٛدِ کھۄتہٕ بدتر وٕنکیٚنَس گوٚمُت۔ 1960 چھُ بنیومُت یہِ، ٲس یہِ لۄکٕٹ بِلڈِنٛگ اکھ ہوٚتہِ ساگرِ بٹپورِ۔ پتہٕ کٔر أکۍ گورمنٹن مہربٲنی اکھ، بنٲوٕن یہِ بٔڑ بِلڈِنٛگ ییٚتہِ 75س منٛز، تقریٖباً 70، 75س منٛز۔ تَنہٕ پٮ۪ٹھ یوٚتام چھُ، بہٕ وَنہٕ وَنَس سیٚدِ سیوٚد، نہ چھِ یَتھ فینسِنٛگا، یہِ اکھ بِلڈِنٛگ چھِ صرف، منٛزٕ گژھان چھِ اَتھ آبٕچ پرابلم تہِ، پاورٕچ پرابلم تہِ، فیسلٹی وَنو۔ گورمنٹٕچ مہربٲنی ییٚمہِ ہسپتالٕچ، یِم نہٕ وٲتۍ، گورمنٹن دیُت نہٕ توجہ کِہیٖنۍ۔ ہسپتال وٲتۍ نہٕ اَتھ کِہیٖنۍ، فیسلٹی آسہٕ نہٕ کِہیٖنۍ، تَسٕنٛز ڈیتھ گٔے وَتہِ منٛزٕے۔ وۄنۍ چھِ سون مہربٲنی چھُ رۄب سُنٛد عنایت، سٲنۍ ڈِمانڈ چھِ وٕنکیٚنَس یِہوٚے یَتھ گورمنٹَس، یُس وٕنکیٚس چلان چھِ، ہِندُستان کِس سرکارَس، پنٛنِس سرکارَس، یُس وٕنکیٚس چلان چھِ، یِہوٚے اپیٖل چھِ گورنر صٲبَس تہِ وَنان أسۍ، یَتھ کُن تہِ دھیان۔ ییٚلہِ کہِ زَن گورمنٹ یُس توجہ وٕنکیٚس آسان ہسپتالَس پٮ۪ٹھ، چاہے ایجوکیشن ہو، خاص کر یَتھ ہسپتالَس کُن۔ مَدر ٲس مےٚ حظ، أمِس آو ہارٹ اَٹیک حظ، میجر ہارٹ اَٹیک۔ تہٕ اَسہِ نی تَمہِ ساتہٕ ایمرجنسی منٛز یور حظ۔ ییٚتہِ نَسَن ٲس نہٕ کٕہٕنۍ فیسلٹی ایویلیبل، حالانکہِ ییٚتہِ نَسَن اوس نہٕ ایمبولینس تہِ ایویلیبل کِہیٖنۍ، ییٚلہِ زَن آسُن گژھِ ہا۔ اَسہِ بٔر سُہ لارِ لارِ حظ سوموَس منٛز۔ یوٚتام میون خیال چھُ، مےٚ باسان تٔمۍ سٕنٛز ڈیتھ گٔے سوموَس منٛز، کیٛازِ تٔمۍ دَکو وغیرہ ہُہ سۭتۍ، آکسیجن اوس نہٕ ایویلیبل۔ اگر آکسیجن آسہِ ہے ایویلیبل، ہو سکتا ہے گژھِ ہے ما کینٛہہ۔ اگر ییٚتہِ نَسَن یہِ فیسلٹی آسہِ ہے، بیٚکہِ سُنٛد جان، ہو سکتا ہے بیٛاکھ آسہِ تیُتھ کانٛہہ ییٚمِس ہیٚکہِ یہِ قٕصہٕ گٔژھِتھ۔ تٔمۍ سُنٛد جان ہیٚکہِ بٔچِتھ۔ ییٚمہِ ساتہٕ فیسلٹی ایویلیبٕل آسہِ، ییٚتنَس کیٛاہ چھِ اَتھ وَنان، ایمبولینس بیٛاکھ آسہِ ایویلیبٕل، ہیٚکہِ آرام سان ہیٚکہِ واتنٲیِتھ۔ ییٚتنَس ٲس نہٕ کٕہٕنۍ گٲڑۍ، اَسہِ پیٚیہِ ہۄتنَس سوارِ حظ بۄن والنہِ سومو منٛزٕ، تہٕ پَتہٕ پیٚیہِ اَسہِ کَرٕنۍ کٲم، سومو اَنو ییٚتنَس، تَتھ منٛز پیٚیہِ سوارِ بَنہِ۔ ناظرین، تۄہہِ بوٗزوٕ یِمن مُقٲمی لُکن ہٕنٛدۍ ییٚتہِ تاثرات زِ یِمن کم مُشکِلات چھِ یِوان۔ یُس یہِ پرائمری ویلنس سینٹر ییٚتہِ، ہیلتھ ویلنس سینٹر بنیومُت چھُ ییٚتہِ، یہِ چھُ یِہنٛدِ وننہٕ مُطٲبِق 1970 منٛز آمُت تعمیٖر کرنہٕ۔ تَمہِ پتہٕ چھُ وُنِس تامَتھ یہِ چھُنہٕ آمُت اپ گریڈ کرنہٕ کِہیٖنۍ، ییٚمہِ سۭتۍ یِمو تمام وُنِس تامَتھ حکوٗمتس نِش گٔمٕتۍ تہِ چھِ، افسران نِش گٔمٕتۍ چھِ، مگر تَتھ برعکس چھُ یِم آمُت نظر انداز کرنہٕ۔ تِکیٛازِ مےٚ ووٚن گۄڈَے، یہِ چھُ سینٹر لوکیٹڈ، یعنی لوکیشن چھِ یہِ، یُس یہِ ترکہٕ بٹپورہ یا ساگری بٹپورہ وَنان چھِس، تہٕ ییٚتہِ چھُ واریاہ علاقہٕ أنٛدۍ پٔکۍ، یِمن چھِ مُشکِلات یِوان۔ ییٚتِکۍ یِم مُقٲمی چھِ، یِم چھِ تَوَے انتظامیہس خلاف نالان وٕنکیٚس، برہم چھِ وٕنکیٚس، احتجاجس پٮ۪ٹھ چھِ وٕنکیٚس، تہٕ یِم چھِ اپیل کران انتظامیہس زِ یہِ ہاسپٹل، یہِ گژھِ اپ گریڈ یُن کرنہٕ، ییٚتہِ گژھِ مشیٖنری یِنۍ لاگنہٕ، یُس وٕنکیٚس جدیٖد ٹیکنالوجی ہُنٛد سازو سامان چھُ، سُہ گژھِ ییٚتہِ یُن تھاونہٕ، تہٕ ییٚمہِ سۭتۍ یِمن بروقت یِہنٛدٮ۪ن مٔریٖضن علاج آسہِ گژھان۔ تِکیٛازِ یِم چھِ تَتہِ پٮ۪ٹھ وُنِس تامَتھ ناراض محکمہ ہیلتھس، تِکیٛازِ کینٛہہ دۄہ برونٛٹھ گٔے ییٚتہِ حٲدثہٕ، یۄس یہِ لیڈی ڈیتھ گٔیہِ، تہٕ تٔتھۍ برعکس چھِ یِم وَنان، ییٚتہِ ہسا میوٗل نہٕ تٔمِس بروقت علاج کِہیٖنۍ، بروقت یُس تِمن سہوٗلیات گژھِ آسٕنۍ، آکسیجن یا باقٕے یِم میڈیکل فیسلٹیز گژھن آسٕنۍ، تِم ہسا میج نہٕ یِمن۔ یعنی یِم چھِ ڈِمانڈ کران زِ جلد از جلد یہِ ہاسپٹل گژھِ اکھ اپ گریڈ یُن کرنہٕ، بیٚیہِ گژھِ جدیٖد ٹیکنالوجی سۭتۍ گژھِ یہِ لیس یُن کرنہٕ، ییٚتہِ گژھِ مُختٔلِف سازو سامان یُن تھاونہٕ، یِتھ پٲٹھۍ زن بروقت مٔریٖضن آسہِ یِوان علاج کرنہٕ۔ أسۍ کرو اُمید سرکار کرِ یِہنٛدٮ۪ن مُطالبن پٮ۪ٹھ غور تہٕ یِہُنٛد یُس یہِ ڈِمانڈ چھِ، مُطالبہٕ چھُ، یہِ گژھِ حل۔ دِیِو بیٚکِس شُمارس تام اجازت۔ آداب۔ آداب ناظرین، نیوز 18 کشمیر کِس گراؤنڈ زیرو لائیو رپورٹس منٛز چھُ تُہُنٛد خیر مقدم۔ اور ہارٹیکلچر سیکٹرٕچ اگر أسۍ کتھ کرو، اکھ نٔو پیسٹ بٮ۪مٲرۍ یۄس زن چھِ، سۄ پھٔہلے کینٛہہ دۄہ ہٮ۪تھ۔ اور یہِ بٮ۪مٲرۍ ٲس پوٚت کالہِ تہِ، پَرُس ؤریَس تہِ۔ اَمہِ بٮ۪مارِ سۭتۍ گوٚو واریاہ نۄقصان یِمن باغاتن، اَتھ فصلس۔ اَتھ بٮ۪مارِ چھُ ناو لیف ماینر۔ اور لیف ماینر کِتھ پٲٹھۍ پھٔہلے، اَمہِ سۭتۍ کۭتیاہ نۄقصان گٔے أمِس باغہٕ وٲلِس، اور اَتھ ژوٗنٛٹھِس تہِ کوٗتاہ نۄقصان گوٚو، یہِ زانو۔ اور ایکسپرٹن ہٕنٛز راے تہِ کیٛاہ چھِ اَتھ مُتعلق، ایڈوایزری کیٛاہ چھِ محکمہ ہارٹیکلچرن کٔرمٕژ، تَتھ مُتعلق تہِ کَرو کَتھ۔ اَسہِ سۭتۍ چھِ گۄڈٕ کینٛہہ باغہٕ وٲلۍ، یِمن سۭتۍ نِش زانو کہِ یہِ بٮ۪مٲرۍ کِتھ پٲٹھۍ گٔے نموٗدار تہٕ اَمہِ سۭتۍ کوٗتاہ نۄقصان گوٚو۔ تُہُنٛد خٲر مقدم نیوز 18 منٛز، تُہۍ ؤنِو پَنُن ناو۔ السلام علیکم، مےٚ حظ چھُ ناو نثار احمد، بہٕ چھُس روزان اَوگام۔ نثار صٲب، یۄس یہِ بٮ۪مٲرۍ چھِ لیف ماینر، یہِ کِتھ پٲٹھۍ گٔے نموٗدار؟ اَمہِ سۭتۍ کوٗتاہ نۄقصان گوٚو یَتھ ایریاہَس منٛز؟ اگر أسۍ کۄلگامِچ، شُپینٕچ کَتھ کَرو، کوٗتاہ نۄقصان گوٚو؟ أسۍ ٲسۍ پَرُس پٮ۪ٹھ جناب بوزان کہِ یہِ چھُ یارِ پوٗر سایڈَس مَتیمٕژ واریاہ زیادٕ، مگر یہِ ہسا یہِ یَتھ اَوگامَس منٛز تہِ، ییٚمہِ سۭتۍ زَن واریاہ زیادٕ پریشان چھِ لُکھ، واریاہ تعدادَس منٛز چھِ دۄہ کھۄتہٕ دۄہ بَڑان۔ مطلب راتھ ٲس یہِ اَوگامَس منٛز، مگر آز چھُ کۄنہِ پوٗر تٔمۍ اِنوالو کوٚرمُت، یہِ چھُ کۄلگوم تام لٔجمٕژ واتنہِ۔ زٔمیٖندار چھِ آلریڈی پریشان، کیٛازِ موسمی حالت چھِنہٕ کینٛہہ، موسمی حالت چھِ واریاہ خراب زٔمیٖندارَن ہٕنٛدِ خٲطرٕ۔ زٔمیٖندارَس چھُ آلریڈی، یہِ چھُ یِہوٚے ساروی کھۄتہٕ بوٚڑ سیکٹر، ییٚتھۍ منٛز چھُ مطلب یہِ زٔمیٖندار بِچار ہٮ۪کان کانٛہہ پلان سوٗنٛچِتھ تہِ، مگر أسۍ چھِ ییٖتۍ پریشان کہِ أسۍ چھِنہٕ سوٗنٛچتھٕے کَرو کیٛاہ۔ ڈپارٹمنٹ چھُ بار بار یِوان، یِم تہِ چھِ وٕچھان، مطلب یِم چھِ کران اَسہِ ہیلپ وقتہٕ وقتہٕ، مگر أسۍ چھِ یَژھان یِمن یہِ وَنُن، یَتھ کٔرۍتو تیُتھ کانٛہہ علاجا یَتھ روک تھام گژھِ، تاکہِ دُبارٕ گٔژھ نہٕ یہِ یِنۍ کینٛہہ۔ لُکھ چھِ بے حد پریشان، یَتھ نہٕ کانٛہہ مطلب، سٲری چھِ بِچارٕ آسان 24 گنٹہٕ باغن منٛز بِہِتھ، مطلب یِم چھِ گٔمٕتۍ وۄنۍ ییٖتۍ پریشان کہِ یِم چھِنہٕ وۄنۍ سونٛچان کہِ أڑۍ چھِنہٕ وۄنۍ یِوانٕے۔ اچھا، اَسہِ ؤنۍ تو یہِ کہِ پَرُس ییٚمہِ ساتہٕ یہِ کینٛہہ نموٗدار گٔے کینٛہہ حدس تام کینٛژن علاقن منٛز، مگر چوٗنٛکہِ اَمیُک دٲیرٕ چھُ دۄہ کھۄتہٕ دۄہ وسیع گژھان، تہٕ تۄہہِ چھا باسان کہِ اَمہِ سۭتۍ یی یِنہٕ وٲلِس وقتس منٛز ہیٚکہِ سورُے علاقہٕ لپیٹس منٛز یِتھ؟ بِلکُل سر، یِتھ پٲٹھۍ زَن وٕنکیٚن یہِ پَکان چھِ تیزی سان، تیزی سان، یہِ ہسا ہیٚکہِ واریاہ مطلب کم وقتس منٛز نۄقصان زیادٕ۔ تُہۍ کیٛاہ چھِو یژھان؟ أسۍ چھِ یژھان ڈپارٹمنٹ اگر اَتھ منٛز پوٗرٕ حرکتس منٛز یی ہے، یِم کَرن اَتھ کانٛہہ تیُتھ علاجا یُتھ زَن یہِ ختمٕے گژھِ ہے، بٮ۪مٲرۍ گٔژھ ختم گژھٕنۍ۔ آ بِلکُل ناظریٖن، اکھ اگر أسۍ وٕچھو، یُس یہِ تشویٖش چھُ، یہِ چھُ واریاہ حدس تام پھٔہلیومُت، نہ صرف باغہٕ والٮ۪ن اندر، اور چوٗنٛکہِ ڈپارٹمنٹ تہِ چھُ واریاہ پریشان، مگر ڈپارٹمنٹ چھُ یژھان کہِ اتھ گژھِ کانٛہہ تدارُک گژھُن، اور وقتاً فوقتاً چھِ ڈپارٹمنٹ تہِ ایڈوایزری۔ اگر أسۍ کۄلگامہِ ضلعٕچ کتھ کرو، کۄلگٲمِس منٛز یِم تہِ محکمہ ہارٹیکلچرٕکۍ مُلٲزِم چھِ یا افسران چھِ، تِم چھِ وِزِ وِزِ باغن منٛز گژھان، أمِس باغہٕ وٲلِس ایڈوایزری یُس زن چھِ جٲری کران، تاکہِ سُہ کرِ دوا پٲشی تہِ تہٕ أمِس بچہِ یہِ فصل۔ اَسہِ سۭتۍ چھِ نثار صٲب، یِم زن ڈسٹرکٹ ہارٹیکلچر آفیسر چھِ، ایکسپرٹ تہِ چھِ ہارٹیکلچرٕکۍ، یِمن نِش زانو کہِ امہِ لیف ماینرُک تدارُک کِتھ پٲٹھۍ ہٮ۪کو کٔرِتھ تہٕ باغہٕ وول کِتھ پٲٹھۍ بچہِ۔ نثار صٲب، خٲر مقدم، اَسہِ ؤنۍ تو، لیف ماینرس پٮ۪ٹھ کریٛاے اَسہِ پرُس تہِ کتھ، یہِ بٮ۪مٲرۍ کیٛاہ چھِ، امیُک تدارُک کِتھ پٲٹھۍ ہٮ۪کو أسۍ کٔرِتھ تہٕ کیٛاہ چھُ تۄہہِ یژھان وَنُن؟ وٕچھ حظ، لیف ماینر آو گۄڈٕنیتھ زنپورہس منٛز، زنپورہ شُپینس منٛز، تتہِ اوس کافی ہیوک أمۍ مچومُت۔ چوٗنٛکہِ لاسٹ یِیر تہِ وٕچھ اَسہِ کۄلگٲمِس منٛز کینٛژن علاقن منٛز وٕچھ اَسہِ یہِ لیٖف ماینر آمُت، تہٕ وِزِ وِزِ کَرِ اَسہِ پَنٕنۍ ایڈہاک ایڈوایزری یِمن جٲری، تاکہِ تُہۍ کیٛاہ کٔرِو، کَتھ سٹیجَس پٮ۪ٹھ کُس دوا کٔرِو تُہۍ، کِتھ کٔنۍ ہٮ۪کون أسۍ یہِ لیٖف ماینر کنٹرول کٔرِتھ۔ مگر چوٗنٛکہِ ییٚتٮ۪ن چھُ مےٚ گُزٲرِش باغہٕ والٮ۪ن بایَن زِ یہِ ہیٚکہِ نہٕ اِنڈِوِجوَل لیولہِ پٮ۪ٹھ حظ کنٹرول گٔژھِتھ کِہیٖنۍ، چوٗنٛکہِ اَمیُک پیمان چھُ واریاہ وسیع۔ یہِ چھُ پھٔہلان، أمِس چھِ کٲفی جنریشن حظ آسان، اوورلیپِنٛگ جنریشنز چھِ آسان أمِس۔ أمِس چھُ ایگ سٹیج آسان، larva stage, pupa stage, adult stage, یِم چھِ آسان اَکے ٹایمہٕ حظ۔ اس لیے بہتر تہٕ افضل چھُ، اَتھ منٛز چھےٚ کمیونٹی ہُنٛد واریاہ رول زِ اَتھ منٛز یِم زَن گَرٕ وٲلۍ أنٛدۍ پٔکۍ چھِ، یِمَن چھُ سارنٕے حظ دوا کَرُن، تیٚلہِ ہٮ۪کون أسۍ یہِ بٮ۪مٲرۍ کینٛژَن دۄہَن منٛز گٲلِتھ۔ چوٗنٛکہِ تۄہہِ آسہِ وٕچھمُت حظ، اَسہِ کٔر یُہُس سونٛتہٕ کٲلۍ تہِ ایڈوایزری لانچ، ییٚمہِ ساتہٕ ڈارمنٹ سٹیج اوس سون، تُہۍ کٔرِو سا کیمِکل استعمال اَمہِ ساتہٕ، یا تُہۍ کٔرِو فزیکل میٖنٕز، ییٚمہِ ساتہٕ اَسہِ تارِ بُرشُک استعمال ووٚن کَرُن، باقٕے چیٖز ووٚن کَرُن، تاکہِ یُس زَن پیوٗپا اَمیُک اوس تَمہِ ساتہٕ، سُہ کَرون ڈیسٹرٛاے۔ ایڈلٹ ہیٚکہِ ہا نہٕ بٔنِتھ، ییٚلہِ نہٕ یُس ایڈلٹ آسہِ ہا کِہیٖنۍ، ایگ بَنہِ ہا نہٕ کِہیٖنۍ، سون لاروا سٹیج تہِ یی ہا نہٕ کِہیٖنۍ۔ مگر بہٕ کَرٕ گُزٲرِش، یَتھ منٛز پینِک چھُنہٕ گژھُن اَتھ بٮ۪مارِ منٛز کِہیٖنۍ، چوٗنٛکہِ وٕنکیٚن یُس زَن سٹیج چھُ اَمیُک، یہِ چھُ لارول سٹیج حظ چلان۔ کینٛژَن جایَن چھُ أمۍ پیوٗپا تہِ بَنومُت حظ۔ اَسہِ چھِ یُس زَن ایڈہاک ایڈوایزری چھِ اَسہِ زون وایز جٲری کٔرمٕژ، علاقہٕ وایز جٲری کٔرمٕژ، یِم کُس سا کیمِکل کَرن، اَتھ منٛز چھِ اَسہِ کیمِکل پانٛژھ شےٚ یُس زَن یونیورسٹی رِکمنٛڈ چھِ کینٛہہ۔ پانَے چھُنہٕ کٕہٕنۍ تہِ دوا کَرُن، یہِ چھُ ڈِپارٹمنٹ سۭتۍ اِن کنسلٹیشن کَرُن، تاکہِ یُس زَن سٹیج اَمیُک وۄنۍ، چوٗنٛکہِ وٕنکیٚن آسہِ تۄہہِ وٕچھمُت حظ، اکثر بیشتر چھُ اَمیُک لاروا سٹیج، یعنی سُہ لۄکُٹ موٚہُر چھُ اَمیُک موٗجوٗد، یا پَنَس پٮ۪ٹھ چھُ سُہ داغ ہیوٗ، چوٗنٛکہِ گۄڈٕنیتھ اوس اَمیُک کنفیوٗجن، یہِ ہسا چھُ الٹرنیریا وَنان چانہِ گژھان، تہِ چھُنہٕ یہِ کینٛہہ۔ اَتھ چھُ أنٛدرٕ حظ پانَس منٛز داغس أنٛدرٕ کیوٚم نیران۔ بِلکُل۔ چوٗنٛکہِ اَتٮ۪ن اگر کیمِکل کران چھِ، اَتٮ۪ن چھُنہٕ زیادٕ سُہ اثردار روزان کینٛہہ۔ ییٚمہِ ساتہٕ یہِ پیوٗپا بنایہِ، اَمہِ ساتہٕ اگر أسۍ کیمِکل کرو، یہِ چھُ اَتھ اِمیٖڈیٹلی ڈیسٹرٛاے حظ کران۔ اَسہِ چھِ کوٗشِش کرُن اَتھ پیوٗپاہَس چھُنہٕ ایڈلٹ دیُن بننہٕ کِہیٖنۍ، تاکہِ ایگ گژھِ نہٕ کِہیٖنۍ حظ اَمیُک، تہٕ ایڈلٹ بنہِ نہٕ، نوٚو جنریشن بنہِ نہٕ کِہیٖنۍ حظ۔ وٕنکیٚن چھِ کینٛہہ اَسہِ ایڈہاک ایڈوایزری منٛز، گۄڈٕنیتھ وَنہٕ بہٕ سینِٹیشن، یعنی باغس منٛز چھِ صفٲیی تھاوٕنۍ، یُس تۄہہِ پیوٗپا وغیرہ نظرِ گژھِ بۄنہٕ کَنہِ چاہے ہۄتھ پٮ۪ٹھ، سُہ چھُ ڈیسٹرٛاے کرُن، پراپر کلیننیس چھِ تھاوٕنۍ پننٮ۪ن آرچٲرڈن منٛز۔ دوٚیِم چیٖز چھِ کینٛہہ کیمِکلز اَسہِ یِم زَن رِکمنٛڈ چھِ کٔرمٕتۍ، تَتھ منٛز چھُ چاہے اِمِڈاکلوپرِڈ کَرن یِم، تھایوکلوپرِڈ کَرن یِم، یا لمڈا سایہیلوتھرِن کَرن، تھایومِتھیکزیم کَرن یِم حظ، یا فلوبینڈامایڈ کَرن یِم۔ اَتھ منٛز یِمو کیمِکلو منٛز، یِم چھِ پرٛٮ۪تھ کُنہِ جایہِ دٔستیاب، اگر نہٕ کُنہِ جایہِ دٔستیاب یِمو کیمِکلو منٛز آسہِ، یِم اَنن باغہٕ وٲلۍ اَسہِ تام واتناوَن، تاکہِ أسۍ کَرناوو اِمِجیٹ تَمیُک یہِ حظ یہِ بازرَس منٛز ایویلیبلٹی کَرناوو۔ یِمو کیمِکلو منٛز کَرن یِم سپرے، ییٚتٮ۪ن زیادٕ اِنفیسٹیشن آسن، تَتٮ۪ن کَرن یِم 12 دۄہ، 13 دۄہ بعد یہِ رِپیٖٹ۔ چوٗنٛکہِ یُس زَن یہِ سٹیجَس پٮ۪ٹھ کَرو کنٹرول، سپٹمبرَس منٛز چھِ آسان اَمِچ زیادٕ جنریشن، کٲفی ہیوک جنریشن، اس لیے اَسہِ پَزِ بہتر تہٕ افضل یَتھ۔ پلس ہیٚکن یِم سٹِکی ٹریپس تہِ لٲگِتھ، یَتھ پٮ۪ٹھ أسۍ ایڈلٹ ہٮ۪کون حظ یہِ بنٛد کٔرِتھ، سُہ گژھِ اَتھ منٛز سٹِک تہٕ سُہ تَمِچ ڈیتھ۔ اور بالکل ناظرین، تۄہہِ وٕچھوٕ کہِ کِتھ پٲٹھۍ ہارٹیکلچر محکمہٕ کِتھ پٲٹھۍ چھُ وِزِ وِزِ باغن منٛز گژھان اور ایڈوایزری تہِ کٔر جاری یِمو، مگر یُس زن مالکانِ باغات چھِ، یِم زن باغہٕ وول چھُ، سُہ چھُ کٲفی تشویشُک شکار بنیومُت، کیونکہ یۄس یہِ لیٖف ماینر چھِ، أمۍ کوٚر پرُس تہِ واریاہ نۄقصان واریاہ باغن۔ اور اگر أسۍ ضلع کۄلگامٕچ کتھ کرو، شُپینٕچ کتھ کرو، واریاہ باغات آیہِ اتھ زدس منٛز اور واریاہ فصل تہِ گوٚو، تتھ منٛز گوٚو واریاہ نۄقصان۔ مگر محکمہ ہارٹیکلچر چھُ وِزِ وِزِ ایڈوایزری جاری کران اور یِمو ووٚن کہِ سینیٹیشنُک چھُ خاص خیال تھاوُن تہٕ اتھ سۭتۍ سۭتۍ چھِ دوا پٲشی لٲزمی۔ ظہور رضوی، نیوز 18 کشمیر۔ تُہۍ چھِو نیوز 18 گراؤنڈ رپورٹ وٕچھان تہٕ أسۍ چھِ آز ضلع بنڈپور کِس أکِس دوٗر دراز علاقس منٛز آمٕتۍ، یتھ گُنڈ پرنٛگ چھِ ونان۔ تہٕ یتھ علاقس منٛز چھِ مُختٔلِف گرٛیٖوینسز لُکن۔ ییٚتہِ چھِو تُہۍ تصویٖرن منٛز تہِ وٕنکیٚنس وٕچھان، اَسہِ سۭتۍ چھِ کینٛہہ مُقٲمی لُکھ جمع گٔمٕتۍ تہٕ یِمنٕے نِش یژھو أسۍ زانُن کہِ کم کم مُشکِلات چھِ یتھ علاقس منٛز، خاص کٔرِتھ ییٚمہِ خٲطرٕ أسۍ پٔٹِکیوٗلرلی آمٕتۍ چھِ، یُس یپٲرۍ زٔمیٖندارن ہٕنٛز اکھ مین، یُس یپٲرۍ روٗٹ چھِ، یُس وتھ چھِ، تتھ حوالہٕ چھِ یِمن مُشکِلات۔ امہِ مزید چھِ یِمن الیکٹرسٹی حوالہٕ اِشوٗز، یِمن چھِ نومبرس منٛز پول آمٕتۍ لاگنہٕ، مگر تمہِ پتہٕ چھُنہٕ تتھ پٮ۪ٹھ ترسیٖلی لاین آمٕژ نصب کرنہٕ کِہیٖنۍ۔ تہٕ بیٚیہِ تہِ چھِ کینٛہہ گرٛیٖوینسز ییٚتہِ کٮ۪ن مُقٲمی لُکن نِش یژھو زانُن۔ جناب، تُہۍ ؤنۍ تو اَسہِ گۄڈٕ پنُن ناو تہٕ تُہۍ ؤنۍ تو یُس یہِ پول یپٲرۍ لٲگمٕتۍ چھِ، یِم کتھ ؤریَس منٛز لٲگِتھ تہٕ کوٗت ٹایما گوٚو تہٕ مگر وُنِس تامَتھ چھُنہٕ اَتھ تار آمٕژ لاگنہٕ کِہیٖنۍ، کیٛاہ مُشکِل؟ یِمن پولن فنکشن حظ گٔے نومبرس منٛز۔ کُنہِ مقصد خٲطرٕ حظ لٲگِکھ یِم پول، مگر سُہ مقصد ہووُکھ نہٕ اَسہِ، سُہ ہووُکھ نہٕ کِہیٖنۍ کہِ اگر مقصد ووٚن یِمو، یہِ ہسا چھِ یہِ پول ہسا چھِ لاگان أسۍ تُہنٛدِ ڈِفٮ۪نسہٕ خٲطرٕ، تُہنٛدِ فٲیدٕ خٲطرٕ، مگر اَسہِ وٕچھ نہٕ فٲیدٕ کِہیٖنۍ۔ تہٕ نمبر 2 چھُ پمپ سٹیشن چھُ، اِرِگیشن سٹیشن چھُ، تَتھ ٲسۍ سُہ چھُ عبدالخالق، مرحوٗم عبدالخالق بٹ، تٔمۍ سٕنٛدِ وقتہٕ ٲسۍ آمُت سۄ بناونہٕ سۄ بِلڈِنٛگ۔ تَتھ بِلڈِنٛگ تہِ گٔے نہٕ پٔروِیہ، نہ چھُ سُہ مطلب کانٛہہ، مطلب کُنہِ شکلہِ منٛز چھُنہٕ کِہیٖنۍ، سُہ چھُ واریاہ خستہٕ گٔمٕژ حظ۔ تہٕ یُس وۄنۍ یہِ پول وول چھِ یِم ترٛاوان حظ، پول وول ترٛاوان، مگر اَصٕل پٲٹھۍ چھِ یِمَن شوٗبہِ تہِ چھِنہٕ یِم کَران، گورمٮ۪نٛٹ چھُنہٕ اَصٕل پٲٹھۍ تعاوُن دِوان کِہیٖنۍ۔ دوٚیِم کَتھ چھِ، اگر أسۍ مسجد شریٖفَس منٛز تہِ أسۍ اِنشاء اللہ گژھان چھِ یا أسۍ چھِ گژھان اور، أسۍ چھِ مُسلِم کنٹری چھِ یہِ۔ جناب، تَتھ گژھِ گۄڈٕنیتھ آسٕنۍ سڑک، گژھِ سڑک آسٕنۍ۔ سۄ سڑک چھِنہٕ اَسہِ مُکمل پٲٹھۍ کِہیٖنۍ۔ گۄڈٕ چھُ، یہِ حدیث شریف، ٹٲٹھۍ نبی صلی اللہ علیہ وسلم، گۄڈٕ چھُ اَن، پَتہٕ چھُ محمد صلی اللہ علیہ وسلم۔ أسۍ اگر یَتھ زٔمیٖن ڈوٗرِس پٮ۪ٹھ چھِ گژھان، اَسہِ چھُ معموٗلی اوٚبُر کھالان، أسۍ چھِنہٕ ہٮ۪کان اور وٲتِتھ، تِکیٛازِ اَتھ چھِ کوٚٹھۍ وٕنۍ رَب حظ وۄتھان۔ اَسہِ چھِ پٮ۪وان لانٛگ بوٗٹھ لاگٕنۍ حظ۔ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن چھِ کٲفی مُشکلات۔ لہذا کٔرِتھ سٲنۍ گُزٲرِش یِہے، اَسہِ عوامٕچ گُزٲرِش یِہے، یہِ چھُ لایفہِ ہُنٛد، اَکہِ زندگی ہُنٛد سوال اَسہِ۔ یَتھ گژھِ مرمت یِنۍ کرنہٕ۔ یہِ مسٲیِل گژھِ نہٕ اَسہِ بار بار پیٚنۍ گورمٮ۪نٛٹَس وَنُن کِہیٖنۍ۔ ییٚلہِ مےٚ تہِ گٔے 40 ؤری بالغ گٔمتِس، 40 ؤرِیَن منٛز الیکشن کران۔ جناب، تُہۍ ؤنۍ تو، یُس یہِ روڈُک مسلہٕ چھُنہ حظ ییٚتہِ، کۭتیٛاہ مُشکِلات چھِ زٔمیٖندارَن یِوان تہٕ یہِ کوٗتاہ، اَتھ پٮ۪ٹھ کۭتیٛاہَن زٔمیٖندارَن ہُنٛد یہِ یُن گژھُن چھُ تہٕ کوٗتاہ مُتٲثِر چھِ گژھان میکڈمایز نہٕ آسنہٕ سۭتۍ؟ بسم اللہ الرحمن الرحیم۔ أسۍ حظ چھِ روزان گۄنڈِ پرنٛگ تہٕ یہِ سڑک حظ چھِ اَسہِ واریاہ ضوٚرَتھ حظ چھِ اَسہِ، مگر یَتھ سڑکہِ نہٕ حظ گوٚو نہٕ زٕہٕنۍ حظ گوٚو نہٕ یہِ ڈیولپ حظ گوٚو نہٕ یہِ کِہیٖنۍ، چوٗنٛکہِ وٕنکیٚنَس اگر أسۍ پرٛٮ۪تھ کُنہِ علاقَس منٛز گژھو، تَتھ حظ چھِ میکڈم حظ ترٛٲیِتھ، مگر اَسہِ حظ چھِ واریاہ دوٗر انداز چھِ أسۍ یِوان حظ کرنہٕ، یَتھ سڑکہِ چھِنہٕ دِوان توجہ کِہیٖنۍ تہٕ واریاہ پرابلم حظ چھِ گژھان، چوٗنٛکہِ اَسہِ چھِ یَپٲرۍ یہِ سٲلِم کہِ زٔمیٖن چھِ اَسہِ یَپٲرۍ حظ باغ چھِ یا دان زٔمیٖن چھِ اَسہِ، یَپٲرۍ حظ چھِ اَسہِ پٮ۪وان صُبحٲے تہِ کھسُن، شامَس تہِ یَپٲرۍ حظ۔ مگر یَتھ سڑکہِ حظ آیہِ نہٕ مرمت کرنہٕ کِہیٖنۍ۔ بس گورمٮ۪نٛٹَس چھِ أسۍ یِہوٚے اپیٖل کران، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، تہٕ أسۍ چھِو تۄہہِ ووٹ حظ ترٛاوان، تُہۍ چھِو اَسہِ تَمہِ ساتہٕ دِوان ووٹ ترٛٲیِو، أسۍ چھِ نیران صُبحٲے 6 بَجہِ حظ، ووٹ چھِ أسۍ یِمَن ترٛاوان، لیکِن پَتہٕ یِم چھِنہٕ سٲنۍ کٲم حظ کران کِہیٖنۍ۔ وۄنۍ چھِ أسۍ کران گورمٮ۪نٛٹَس گُزٲرِش، اَسہِ کٔرۍتو یَتھ سڑکہِ کینٛہہ، تہٕ چوٗنٛکہِ أسۍ تہِ گژھو کُنہِ منٛز مُجرا۔ نمبر 1، نمبر 2 حظ چھِ اَسہِ یِم پول چھِکھ لٲگۍمٕتۍ پَرُس نومبرَس منٛز حظ۔ پول لٲگِکھ، مگر تار وٕچھ نہٕ یِمو پولو حظ کِہیٖنۍ۔ یہِ چھِ بدقٕسمتی سٲنۍ، اَتھ ترٛٲوٕکھ نہٕ تار کِہیٖنۍ۔ تہٕ نمبر 3 حظ چھِ اَسہِ سلوسٕچ پرابلم۔ اَتھ حظ چھِ حٲج صٲبَس سۭتۍ کَتھ۔ مےٚ ؤنۍ تو حٲج صٲب، آز چھُ چَلان تھل رُونُک سیٖزن، اَتھ چھِ آسان محدوٗد ٹایم۔ مےٚ ؤنۍ تو تُہۍ، یُس وٕنکیٚنَس آز کل کٔشیٖرِ منٛز چھُنہ پاور گژھان، پاور چھُ واریاہ کَم روزان، تہٕ اَمہِ سۭتۍ کۭتیٛاہ مُتٲثِر گٔے کھاہ، زٔمیٖنَن چھُنہٕ آب کِہیٖنۍ، تۄہہِ کیٛاہ چھُ باسان، ییٚتہِ کیٛاہ حالت چھِ؟ ییٚتِکۍ حالات حظ چھِ گٔمٕتۍ خراب، بہٕ وَجہ پاور تہِ، بہٕ وَجہ یہِ ہسا یہِ اِرِگیشن، یہِ زٔمیٖن تہِ، ٹوٹل چھُنہٕ اَتھ آب واتان کِہیٖنۍ۔ کہِ یُتھُے زٔمیٖن چھُ، تُہۍ یِیِو اَسہِ سۭتۍ، بہٕ ہاوو تۄہہِ موقعس پٮ۪ٹھ تہِ۔ بیٚیہِ چھِ اَتہِ آسان نۄم، اَسہِ نۄم کُلی چھِ آسان، ڈیور چھِ آسان، تِم وَنان، یہِ دَپان، اَسہِ نہ سا چھِنہٕ ڈیوٹی راتَس یا دۄہَس۔ بَس یِوان تہٕ گٲنٛٹَس کھنٛڈ۔ آ، گٔے کِہیٖنۍ نہٕ، یُتُے زٔمیٖن چھُ اَسہِ۔ خۄشِک، تُہۍ دِیِو نظر۔ وَللہ تعالیٰ منٛز اگر آبٕے ترٛوومُت چھُ زٔمیٖنَس۔ اَسہِ حظ چھُ یہِ سڑک تہِ گوٚمُت خراب۔ اَسہِ چھُ سلوٗس حظ اَتھ نہٕ شیران کِہیٖنۍ۔ مُلٲزِم چھِ اَتہِ آسان۔ گوٚو تِمَن سۭتۍ ما ہٮ۪کو لَڑٲے وَڑٲے کٔرِتھ؟ البتہ سٲنۍ مُطالبہٕ چھِ، سڑک دیٖتو اَسہِ، پاور دیٖتو اَسہِ، اَسہِ دیٖتو یہِ شَڈ شیرِتھ، أسۍ گژھو ٹھیٖک۔ آ، یہِ چھِ زبردست خراب، زبردست خراب۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ اَتھ پٮ۪ٹھ وٲتِو، کیٛازِ اَسہِ چھِ سٲلِم کینٛہہ یوٗرۍ۔ یہِ گوٚنٛڈ چھِ اَسہِ، یہِ سون رٲزِق چھِ اَتی نیران۔ کیٛازِ أسۍ چھِ اَتھ واتان کران، مگر اَسہِ چھِ پٮ۪وان لنٛگ بوٗٹھ لاگٕنۍ۔ اَسہِ چھِ لنٛگ بوٗٹھ پٮ۪وان لاگٕنۍ۔ تُہۍ دِیِو نظر، اگر نہٕ تۄہہِ سون بیٚیہِ، تُہۍ دِیِو نظر، تُہۍ وٕچھِو۔ أسۍ چھِ زبردست وٕنکیٚس پریشان۔ شُکریہ اَسہِ سۭتۍ کَتھ کرنہٕ خٲطرٕ۔ ناظریٖن، تۄہہِ زٲنِو، یِمن سۭتۍ کٔر اَسہِ مُقٲمی لُکن سۭتۍ کَتھ۔ یِہُنٛد وَنُن چھُ کہِ ییٚتہِ چھِ واریاہ زیادٕ مُشکِلات لُکن۔ یِمو کٔر پولن ہٕنٛز کَتھ، یِم ہسا چھِ نومبرَس منٛز پول آمٕتۍ لاگنہٕ، مگر لاین آیہِ نہٕ بِچھاونہٕ کِہیٖنۍ۔ اَمہِ مٔزیٖد یُس یہِ سڑک چھِ، گُنڈ پرٛنٛگَس مین سڑک چھِ، یَپٲرۍ زٔمیٖندارَن ہُنٛد یُن گژھُن چھُ، مگر اَتھ سڑکہِ چھُ بَڑٕ خستہٕ حالت۔ تہٕ اَمہِ مٔزیٖد تہِ کٔر یِمو اِرِگیشن، یِم پیڈی لینڈس چھِ، تِمن منٛز چھِ اِرِگیشن حوالہٕ اِشوٗز۔ تہٕ یِم چھِ گورمٮ۪نٛٹَس مُطالبہٕ کران کہِ یِم یِہٕنٛز گرٛیٖوَنسٕز چھِ، یِم گژھن جلد سے جلد حل یِنۍ کرنہٕ۔ تہٕ أسۍ تہِ کرو توقع کہِ یہِ رپورٹ شایع گژھنہٕ پتہٕ یی انتظامیہ حرکتس منٛز تہٕ یِہِنٛدۍ تمام مسلہٕ گژھن حل۔ نیوز 18 خٲطرٕ سوناواری پٮ۪ٹھ ساجد رسول۔ نیوز 18 کشمیرس منٛز چھُ تُہُنٛد خٲر مقدم۔ ناظریٖن، آز چھُ ورلڈ بلڈ ڈونر ڈے۔ أسۍ چھِ وٕنکیٚس بڈگامہِ موٗجوٗد بابل عالم مِرگُنٛڈس منٛز۔ حالانکہِ اکھ واٹس ایپ گروپ چھُ چلان، یِمو چھُ ڈونرن ہُنٛد اکھ نیٹ ورک بنوومُت۔ ییٚتٮ۪ن تہِ ضروٗرت منٛدس کٲنٛسہِ خوٗن آسہِ ضروٗرت، توٚتن چھِ یِم واتان۔ انجمن بلڈ ڈونرس ناوس پٮ۪ٹھ چھُ یہِ بلڈ گروپ انجمن شریشیان تِہنٛدِ طرفہٕ یِوان یہِ چلاونہٕ۔ حالانکہِ آز آیہِ یِمن ڈونرسن ییٚتٮ۪ن یِہنٛزِ حوصلہٕ افزٲیی خٲطرٕ یِمن آو اعزاز دِنہٕ۔ یہِ گروپ کِتھ کٔنۍ بنیو، کِتھ کٔنۍ چھِ نیٹ ورک، کِتھ کٔنۍ گوٚو کریٹ، کِتھ کٔنۍ چھِ یِم واتان ضروٗرت مندن نِش، مےٚ سۭتۍ چھِ کینٛہہ ڈونر موٗجوٗد تہٕ یِم اَمِکۍ آرگنایزیشنہِ ہٕنٛدۍ ممبران چھِ یا صدوٗر چھِ، تِم چھِ مےٚ سۭتۍ موٗجوٗد، یِمن سۭتۍ کرو أسۍ کتھ۔ تہٕ فی الحال مےٚ سۭتۍ چھِ کینٛہہ یِم گروپ چھِ اَمِکۍ ممبر۔ مےٚ ؤنِو تُہۍ گۄڈٕ پنُن ناو۔ مےٚ چھُ ناو سجاد حسین یتوٗ۔ بہٕ چھُس ممبر انجمن بلڈ ڈونرز۔ یہِ گروپ چھِ أسۍ اَمہِ موٗجوٗب چلاوان کہِ ییٚتٮ۪ن تہِ کانٛہہ ضوٚرَتھ آسہِ، اِنسٲنی ضوٚرَتھ، خوٗنُک عطیہ آسہِ دیُن، تتٮ۪ن واتہِ سون مدد۔ بلا کسی لحاظ، تفریق، ملت، رنگ، نسل، ہم یہ کوشش کرتے ہیں کہ جہاں بھی یِتھ کٔنۍ ییٚتٮ۪ن تہِ خوٗنُک عطیِچ ضروٗرت آسہِ، تتٮ۪ن واتہِ سون ڈونر۔ امِچ ضروٗرت گٔے زیادٕ کھۄتہٕ محسوٗس اسہِ ییٚمہِ ساتہٕ کووِڈ-19 پینڈیمک، مہلک وبٲیی بٮ۪مٲرۍ لاحق گٔیہِ، تہٕ تَمہِ ساتہٕ گٔے امِچ ضروٗرت محسوٗس، تہٕ پتہٕ بنوو اسہِ تَمے ساتہٕ آن ڈائریکشنز آف صدر محترم یہِ گروپ، یُس 24/7 کٲم چھُ کران، تہٕ ییٚتٮ۪ن تہِ کٲنٛسہِ سٕنٛز ڈونر سٕنٛز ضروٗرت چھِ آسان، سٲنۍ کوٗشِش چھِ ہمیشہِ آسان کہِ یہِ ڈونر گوٚژھ تتٮ۪ن واتُن تہٕ بٮ۪مار سُنٛد زُو گوٚژھ بچُن۔ کِتھ کٔنۍ چھُ یہِ ورک کران تہٕ کۭتیاہ ممبر چھِ اَتھ گروپس منٛز؟ آلموسٹ چھِ اَسہِ ترٛےٚ گروپ چلان، یِم واٹس ایپس پٮ۪ٹھ ایکٹیو چھِ، 24/7 روزان۔ اور ییٚتٮ۪ن تہِ کانٛہہ SOS message چھِ یِوان، اِنسٹنٹ رِپلاے چھُ واتان تَتھ۔ سٲنۍ ممبر چھِ آسان والینٹیئرز ایکٹیو تَتھ منٛز، اور اِنسٹنٹ رِپلاے چھُ تَتھ گژھان، اور سون ڈونر چھُ تَتٮ۪ن واتان، ییٚتٮ۪ن تہِ خوٗنٕچ ضروٗرت آسہِ۔ بِلکُل۔ ناظریٖن، مےٚ سۭتۍ چھِ ییٚتٮ۪ن، کیٛازِکہِ شبیٖر احمد بابا صٲبَس ٲسِو تُہۍ سٲری زانان۔ یہِ چھُ سُہ اَکھ شخص، ییٚمِس بلڈ مین آف کشمیر تہِ چھِ وَنان۔ گۄڈٕ کَرو أسۍ أمِس سۭتۍ تہِ کَتھ، کیٛازِکہِ یِم تہِ چھِ ییٚمہِ گروپٕکۍ ممبر، تہٕ 42 ؤرِیو پٮ۪ٹھ چھِ یہِ خوٗن دِوان، تہٕ وٕنیُک تام چھِ یِمو 183 یوٗنِٹس یِم بلڈ چھِ تِم دِتمٕتۍ۔ شبیٖر صٲب، مےٚ ؤنِو تُہۍ، خوٗن دِنہٕ سۭتۍ کیٛاہ فٲیدٕ چھُ تۄہہِ یِوان تہٕ کیٛاہ میسیج دِیِو تُہۍ جوانَس یُس یژھان چھُ بلڈ ڈونیٹ کَرُن؟ السلام علیکم۔ گۄڈٕنیُک چھُ قرآنِ کریٖمَس منٛز آیات واضح لفظن منٛز کہِ یُس کٲنٛسہِ بچایہِ، سُہ بچایہِ پوٗرٕ کایناتَس۔ تہٕ یِہوٚے مدِ نظر تھٲیِتھ چھِ أسۍ تَمہِ وِزِ اَتھ سۭتۍ گٔمٕتۍ جوڑ کہِ دوستَس میٲنِس گوٚو ایکسیڈنٹ، کیونکہ مےٚ چھُ او نیگیٹِو بلڈ، یہِ چھُ واریاہ ریئر گروپ، تہٕ سُے چھُ گوٚمُت اَتھ سۭتۍ یہِ۔ تہٕ پَتہٕ آیہِ مُختٔلِف چانسز۔ تُہۍ وٕچھِو روڈ ایکسیڈنٹ کۭتیاہ چھِ گژھان تہٕ روڈ ایکسیڈنٹن کوٗتاہ بلڈ چھُ لگان۔ تہٕ خاص کر یِہنٛدِ خٲطرٕ چھِ یہِ کینٛہہ چیٖز چھِ، یِم زَن بلڈ ڈونر خٲطرٕ چھِ ضروٗری۔ اَکھ چھُ واٹس ایپ میسیج ضروٗری، بیٚیہِ چھُ آز